عالم ہو، جاہل ہو، اسلامس منٛز چھِ سٲری برابر، سٲری برابر۔ پتہٕ ورو برونٛہہ کُن۔ المسلم اخو المسلم، مسلمان چھُ مسلمان سُنٛد بوے، أتھۍ رِوایتہِ منٛز۔ لا يحقره، مسلمان چھُنہٕ مسلمانس حقیٖر زانان۔ حقیٖر کتہِ طور زانہِ سا؟ اکھ انسان آسہِ أمیٖر، بیٛاکھ آسہِ غریٖب۔ دَپان، بہٕ چھُس أمیٖر، آسان چھُ غریٖب۔ سفید پوش چھُ۔ سمجھا؟ حقارتٕچ نظر چھُ وٕچھان۔ اکھ انسان چھُ عالم، بیٛاکھ چھُ علمہِ اعتبار کمزور، یہِ چھُ مےٚ جاہل سمجھان۔ حالانکہ یہِ چھُ مُمکِن سُہ جاہل آسنہٕ باوجوٗد تہِ آسہِ تٔمۍ سُنٛد تعلق اللہ تبارک و تعالیٰ سُنٛد تیوٗتاہ مضبوٗط، یُس نہٕ ہُمِس عالمس آسہِ کینٛہہ۔ یُس تٔمِس عالمس آسہِ کینٛہہ۔ قرآن کریم گوٚو أکِس جایہِ واقعہ اکھ بیان۔ وَاتْلُ عَلَيْهِمْ نَبَأَ الَّذِي آتَيْنَاهُ آيَاتِنَا فَانْسَلَخَ مِنْهَا فَأَتْبَعَهُ الشَّيْطَانُ فَكَانَ مِنَ الْغَاوِينَ۔ بنی اسرائیلس منٛز اوس اکھ شخص اکھ، بلعم ابن باعورہ، بلعم بن باعورہ شخص۔ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس زمانس منٛز اوس۔ أمِس اوس اکھ اسمِ اعظم میلیومُت، یُس اسمِ اعظم پرنہٕ پتہٕ یُس یہِ دعا کرِ، سُہ دعا اوس قبوٗل ضروٗر۔ یہِ اوس مشہوٗر، زبردست مشہوٗر۔ تتہِ ووٚن، وَاتْلُ عَلَيْهِمْ نَبَأَ الَّذِي آتَيْنَاهُ آيَاتِنَا۔ تِمن آسہِ اَسہِ پننیو آیاتو منٛز کینٛہہ آیات عطا، کینٛہہ نِشٲنی عطا کٔرمٕژ۔ سۄ نِشٲنی کیٛاہ ٲسٕکھ؟ ییٚمہِ وِزِ یِم دعا کرِہن، تَمہِ وِزِ اوس تٔمۍ سُنٛد سُہ دعا ضروٗر قبوٗل گژھان۔ بنی اسرائیلُک قوم آو یِمن۔ دوٚپُکھ، ہتو، مسلہٕ کیٛاہ سا چھُ؟ فرعون گوٚو غرق۔ موسیٰ علیہ الصلوۃ والسلام چھِ یژھان قومن جبارین، یُس قوم چھُ، تِمن پٮ۪ٹھ حملہٕ کرُن۔ اور یہِ تہِ چھُ اَسہِ پتہ کہِ موسیٰ علیہ الصلوۃ والسلام چھِ نبی، یِہنٛدِ کہِ وجہ سۭتۍ گوٚو فرعون تہِ غرق۔ اگر أسۍ یِہنٛدِس مُقابلس منٛز کھڑا گژھو، ضروٗری کتھا، ہورٕ چھُ نبی اور یورٕ چھُ اُمتی، یا یورٕ چھُ نافرمان قوم، أسۍ ہسا ہٮ۪کو ہلاک گٔژھِتھ۔ گٔے أمِس بلعم بن باعورس نِش۔ اَسہِ خٲطرٕ کر کینٛہہ دعا، ییٚمہِ کہِ وجہ سۭتۍ بچنٕچ کانٛہہ گُنجٲیش پٲدٕ گژھِ۔ أمۍ دوٚپُس، مُمکِن چھُنہٕ یہِ چیٖز کینٛہہ کہِ بہٕ کرٕ دعا اور پتہٕ بٔچِو تُہۍ اَمہِ عذاب نِش، چوٗنٛکہِ ہُمہِ طرفہٕ چھِ نبی، نبی سٕنٛدۍ مانن وٲلۍ۔ ضروٗری کتھا چھُ، نبیَس کُس تعلق چھُ اللہ تعالیٰ سۭتۍ آسان، میون دعا گژھِ نہٕ کارگر اَتہِ ثٲبِت۔ لیکن یِم آیہِ بیٚیہِ دۄہ بیٚیہِ، دوٚپُن، وۄنۍ کر کینٛہہ نتہٕ کینٛہہ، وۄنۍ کر کینٛہہ نتہٕ کینٛہہ۔ اکھ کثیر رقم دِژ ہٮ۪تھ، کثیر رقم دِژ ہٮ۪تھ۔ ابن عباس رضی اللہ فرماوان کہِ أمۍ کَرے نہٕ قبوٗل کینٛہہ، خاندارنہِ ووٚنُس، رَٹ، ییٖژاہ رقم آیہِ ژےٚ، رَٹ، ییٖژاہ رقم آیہِ، یہِ رد کرُن چھُنہٕ ٹھیٖک کینٛہہ، یہِ رد کرُن کیٛاہ چھُنہٕ ٹھیٖک کینٛہہ، اس لیے قبوٗل کر۔ ییٚلہِ وۄنۍ أمۍ رقم قبوٗل کٔر، ہُمو کٔر مجبوٗری، ہُمو کیٛاہ کوٚر؟ مجبوٗر۔ ییٚلہِ مجبوٗر کوٚرُکھ، أمۍ لوگ بد دعا کرُن۔ کیٛاہ لوگُن؟ یعنی نبیَس خلاف بد دعا، نبی سٕنٛدٮ۪ن مانن والٮ۪ن خٲطرٕ بد دعا۔ یِم الفاظ ہلاکت تک استعمال کٔرۍ، یہِ چھُ بظٲہِر أنٛدرٕ یہِ گُمان بنٲیِتھ کہِ فلاں قوم گژھن ہلاک، نعوذ باللہ، لیکن أمِس چھُ ژلان نیٖرِتھ قومن جبارین گژھن ہلاک۔ قوم ووٚتھُس، دوٚپُس، "ہتو، ژٕ چھُکھ اَسہِ خلاف بد دعا کران؟" دوٚپنَس، "یہ میرے بس کی بات نہیں ہے، أنٛدرٕ چھُ مےٚ یہِ چیٖز کہِ بہٕ چھُس یژھان یِمن بد دعا کرُن، لیکن الفاظ چھِ یِم ادا گژھان، اب یہ میرے بس کی بات نہیں ہے۔" معاملہٕ گوٚو یہِ چیٖز، أمۍ سٕنٛدِ بد دعا کہِ وجہ سۭتۍ گوٚو قومن جبارین ہلاک۔ کیٛاہ گوٚو؟ ہلاک۔ قرآن کریم گوٚو، "وَاتْلُ عَلَيْهِمْ نَبَأَ الَّذِي آتَيْنَاهُ آيَاتِنَا فَانْسَلَخَ مِنْهَا فَأَتْبَعَهُ الشَّيْطَانُ۔" فَانْسَلَخَ مِنْهَا، یُس أمِس علم عطا اوسُکھ نا کوٚرمُت، فَانْسَلَخَ مِنْهَا، وہ اس کی باڈی سے نکل گیا۔ یعنی کُنہِ بۄہرِ منٛز اوس کانٛہہ علم، کانٛہہ چیٖز۔ فانسلخ چھِ وَنان تَتھ چیٖزَس، اگر یُس ژھاوُل یُس یا گُپنَس یۄس چمڑی چھِنہ آسان، تَتھ چھِ أسۍ کُنہِ ساتہٕ بَناوان أسۍ سُہ بُہٕرۍ، ٲٹۍ بُہٕرۍ ٲسۍ بَناوان، توٚملہٕ وورِ ٲسۍ تھاوان تَتھ منٛز۔ تَمہِ چیٖز منٛز کانٛہہ چیٖز نیرُن، تَتھ چھِ وَنان أسۍ فانسلخ۔ تَتھ کیٛاہ چھِ وَنان؟ کیونکہ یہِ تہِ اوس اَکھ جسمَس منٛز اَکھ چیٖز، اَکھ اسمِ اعظم تہِ۔ فانسلخ منها، ہم نے اس کو اس جسم سے نکال دیا، اس اسمِ اعظم کو ختم کوٚرُکھ یہِ علم۔ فانسلخ منها فأتبعه الشيطان، اَمہِ سۭتۍ کیٛاہ گوٚو؟ سُہ لوٚگ شیطانَس پتہٕ پتہٕ۔ سُہ کیٛاہ لوٚگ؟ شیطانَس پتہٕ پتہٕ۔ یہِ چھُ کران بددعا یِمن خلاف۔ لیکن اللہ تعالیٰ ہن کیٛاہ کوٚر اتھ عوضس منٛز؟ أمۍ سُنٛد زیو أنِن یوٚت تام برابر۔ ولو شئنا لرفعناه بها ولكنه أخلد إلى الأرض واتبع هواه فمثله كمثل الكلب۔ وۄنۍ اوس یہِ شاہ ہٮ۪وان تِتھ کٔنۍ، یِتھ کٔنۍ ہوٗن ہٮ۪وان چھُ۔ ہوٗن کِتھ کٔنۍ چھُ شاہ ہٮ۪وان؟ عام طور پر انسان یا باقٕے جانور ییٚلہِ تِم شاہ نِوان چھِنہ، تِم چھِ نِوان آسٲنی سان نستہِ کِنی شاہ، نستہِ کِنی چھِ ترٛاوان تہِ۔ الا یہِ کہِ کانٛہہ مجبوٗری گژھِ، مجبوٗری مطلب اکھ انسان چھُ دَو دَو کران، کیٛاہ چھُ؟ پتہٕ چھُنہٕ أمِس یِہوٚے شاہ اوت قبوٗل کٲفی گژھان کینٛہہ، سُہ چھُ ٲسہٕ کِنۍ تہِ شاہ ہٮ۪وان۔ یِتھَے کٔنۍ کانٛہہ جانور چھُ دَوان، توٚتام چھُ سُہ آسان نستہِ کِنی شاہ ہٮ۪وان تہِ تہٕ ترٛاوان تہِ۔ لیکن وۄنۍ ییٚمہِ ساتہٕ أمِس دَونٕچ ضروٗرت پیٚیہِ، سمجھا، أمِس چھُ پٮ۪وان ٲسہٕ کِنۍ تہِ شاہ ہیوٚن اور نستہِ کِنۍ تہِ شاہ ہیوٚن، ترٛاوُن تہِ اَپٲری۔ لیکن عام حالاتن منٛز چھُ انسان نستہِ کِنی شاہ نِوان تہِ اور ترٛاوان تہِ۔ آکسیجن اور کاربن ڈائی آکسائیڈ یُس بناوان چھُ، یہِ چھُ نستہِ کِنی بناوان سورُے۔ أمِس کیٛاہ معاملہٕ گوٚو؟ وۄنۍ چھِ أمۍ سٕنٛز زٮ۪و چوٗنٛکہِ یَپٲرۍ، اور یہِ چھُ اَپٲری شاہ نِوان تہِ ہوٗنۍ سٕنٛدۍ پٲٹھۍ، اور شاہ واپس نِوان تہِ تہٕ اور ہٮ۪وان تہِ۔ فمثله كمثل الكلب إن تحمل عليه يلهث أو تتركه يلهث۔ اگر یہِ کُنہِ پٮ۪ٹھ حملہٕ کرِ، تَتھ صوٗرتس منٛز تہِ چھُ یِتھَے کٔنۍ آسان۔ اگر یہِ دَوِ، تَتھ صوٗرتس منٛز یِتھَے کٔنۍ آسان۔ عام حالاتن منٛز تہِ چھُ ہوٗن یِتھَے کٔنۍ شاہ ہٮ۪وان تہٕ نِوان۔ مفسرینو چھُ فرمومُت، وجہ کیٛاہ گوٚو؟ أمِس کیٛازِ دیُت اللہ تعالیٰ ہن یہِ عذاب؟ عذابٕچ بیٛاکھ شکل ٲس یہِ چیٖز کہِ أمۍ دوٚپ، بہٕ ہسا گوٚوُس یہِ برباد، لیکن وۄنۍ گژھِ بنی اسرائیل قوم، یِمو ایمان اوٚن کس پٮ۪ٹھ؟ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن پٮ۪ٹھ۔ أمۍ دِژ اکھ تجویٖز اکھ۔ تجویٖز کیٛاہ دِژٕن؟ دوٚپُکھ، ہو جبارین قوم، تُہۍ کٔرِو اکھ چیٖز۔ وۄنۍ چھُ ہلاک گژھنٕچ چھِ اکٕے صوٗرت، سُہ چھُ یہِ، نوجوان لڑکی ترٲیہُکھ بنی اسرائیل قومس منٛز۔ اگر یِمو منٛز کانٛہہ انسان ملوث گوٚو گۄناہس منٛز، سُہ مٲیِل گوٚو کٲنٛسہِ لڑکی کُنتھ، تٔمۍ کٔر تٔمِس سۭتۍ بدکٲری، ممکن چھُ یہِ قوم گژھِ برباد۔ یہِ قوم کیٛاہ گژھِ؟ قوما جبارین، یُس قوم اوس، تِمو ترٛایہِ پنٕنۍ بالغ بچہِ، نوجوان بچہِ، حسین تہٕ جمیٖل کورِ ترٛایَکھ کٕمن منٛز؟ بنی اسرائیل قومس منٛز۔ اور موسیٰ علیہ الصلوۃ والسلام سمجھٲے بنی اسرائیل قوم، لیکن یِمن منٛز اوس اکھ شخص اکھ یُس گۄناہس منٛز ملوث گوٚو۔ امہِ گۄناہ کہِ وجہ سۭتۍ کیٛاہ گوٚو؟ امہِ گۄناہ کہِ وجہ سۭتۍ گوٚو، تاریٖخس منٛز چھُ آمُت لیکھنہٕ، اللہ تعالیٰ ہن سوٗز طاعون بٮ۪مٲرۍ۔ کیٛاہ سوٗزن؟ طاعون بٮ۪مٲرۍ۔ ییٚمہِ طاعون بٮ۪مارِ کہِ وجہ سۭتۍ أکسٕے دۄہس منٛز 70,000 افراد ختم گٔے۔ 70,000 افراد کیٛاہ گٔے؟ یعنی أکۍ نفرن کوٚر، دۄیو نفرو، خاتوٗن تہٕ مردن کٔر غلطی۔ سزا کٔژ پیوٚو بھُگتُن؟